سبحان اللہ۔ أمِس کیٛاہ گوٚو؟ أمِس کیٛاہ گوٚو؟ یہِ حضوٗر چھُ أمِس وٕچھان، یہِ چھُ حضوٗرن وٕچھان۔ مےٚ دوٚپُس، سواد بن کارب کیٛاہ گوٚو؟ دوٚپُن، دیٖدم تِژھاے مۄکلہِ۔ سبحان اللہ۔ دیٖدم تِژھاے مۄکلہِ، دِل گوٚژھ مدیٖنہٕ باسُن، دِل گوٚژھ مدیٖنہٕ باسُن۔ اَدٕ مٔشِتٕے گژھُن پنُن پان، سُے زٲلۍ یار آسُن، سُے زٲلۍ یار آسُن۔ مےٚ دوٚپُس، کیٛاہ؟ دوٚپُن، عاشق گوٚمُت نبی چھُ حضوٗرن وٕچھان، حضوٗر چھُ أمِس وٕچھان۔ مےٚ دوٚپُس، کیٛاہ چھُے باسان؟ دوٚپُن، سجدن بہٕ باسہٕ مُنکِر۔ سجدٕ شوٗبان رۄبس، اِنکار چھُنہٕ، اِنکار ما قیامت۔ اَتھ سٲری کٲشِرۍ یِم أزِکۍ اَڑِ لٔکۍ نعت خوان، یَتھ بنٛدس قۄربان سٲری۔ دوٚپُن، سجدن بہٕ باسہٕ مُنکِر، اِنکار ما قیامت، مگر دِل یام سجدٕ کرِ ہے، بُتھِ گوٚژھ یار آسُن۔ دِل یام سجدٕ کرِ ہے۔ ڈولہٕ والٮ۪و اَتھ کٔرِو نٮ۪بر دَپُن، دِل یام سجدٕ کرِ ہے، بُتھِ گوٚژھ یار آسُن۔ ہردم ثناے جانان گوٚژھ میون۔ ہتا زٮ۪و گٔژھ تِژھٕے مےٚ آسٕنۍ، سُے اعتبار مُشتاق نیرِ زُو۔ مُشتاق درٛاو زُو۔ ہتا مُدعا غنی ژےٚ روزِ، مُدعا غنی۔ تُہۍ تہِ کٔرِو اَتھ نٮ۪بر دَپُن، تَتھ چانہِ گردِ منٛز گوٚژھ سونُے مزار آسُن۔ تَتھ چانہِ گردِ منٛز گوٚژھ سونُے مزار آسُن۔ صحابی چھُ نبیَس وٕچھان۔ سبحان اللہ۔ بہٕ کَرٕ اَمہِ کنکلوٗڈ، مےٚ چھِ پَے ڈیٹ سٲرٕے۔ صحابی چھُ حضوٗرن وٕچھان۔ سبحان اللہ۔ سواد چھُ حضوٗرن وٕچھان تہٕ حضوٗر چھُ سوادن وٕچھان۔ سواد دَپان، واے، یا بہٕ کلمات زبانہِ پٮ۪ٹھ اَنہٕ ہا تہٕ وَنہٕ ہا نبی پاکس راز۔ حضوٗرن دوٚپ، سواد، وَنکھا کِنہٕ وَنَے سیوٚدُے؟ وَن کیٛاہ ووٚنُے ہِندُستانَس منٛز جِنن مےٚ مُتعلِق؟ سبحان اللہ۔ تکبیر! نعرہ رسالت! نعرہ حیدری! نبی کا دامن نہیں چھوڑیں گے۔ دوٚپُن، وَن، وَن کیٛاہ ووٚنُے جِنن؟ وَن، وَن کیٛاہ ووٚنُے جِنن؟ دوٚپُن، نہ حض، اَتہِ کیٛاہ روٗد وَننَے؟ دوٚپُن، توتہِ وَنُن چھُ یا؟ دوٚپُن، میٛانہِ نبی، ییٚلہِ بہٕ عاشق گوٚوسَے نا، گلین تہٕ کوچن تہٕ باغن منٛز پکان پکان بہٕ حض بنیووُس وتے نعت خوان، یا رسول اللہ۔ میانہِ نبی، میانہِ نبی، چٲنۍ لولن کوٚرنس تمہِ آیہِ دیوانہٕ۔ مےٚ نہ حض آو سمجھی، وتہِ وتے چھُ وۄنۍ نعت لیوٚکھمُت۔ سبحان اللہ۔ وتہِ وتے چھُ وۄنۍ، سٲری چھِنہٕ ونٲنی، وتہِ وتے چھُ وۄنۍ۔ سواد وۄنۍ کیٛاہ دوٚپُن؟ اجازت چھا؟ حضرت، حضرت، اجازت چھا؟ بہٕ پرٕ ہا نعت در میانہِ کھۄتہٕ دیٖتو خان صٲبنٕے نعرٕ، سُہ گوٚو زیادٕ بہتر۔ بہٕ دِمہٕ نعرٕ خطیب ملت مولانا مشتاق احمد خان صاحب۔ زندہ باد۔ عزیزو، میانیو نوجوانو، میانیو بھایو، فرمونس محبوب میانہِ، مےٚ حظ نعت لیوٚکھمُت، مےٚ چھا اجازت؟ سبحان اللہ۔ سبحان اللہ۔ دوٚپمَس، ژٕ چھُکھا دَپان سارنٕے منٛز؟ دوٚپمَس، سارنٕے منٛز۔ سبحان اللہ۔ نبی صٲبنہِ مجلسہِ منٛز حضوٗرن تھی صحابن ہٕنٛدِ حٲضری منٛز نعت پرُن چھُ طریٖقے صحابہٕ، حُکمِ رسول، بلکہِ اجازتِ رسول۔ دوٚپُن، وَن سا، بہٕ نِمہٕ 2 مِنٹ اَمِکۍ یِم بند پرنس۔ کیٛازِ یہِ چھُ تُہنٛدِس جِگرس أنٛدرٕ پاک۔ اگر تُہۍ سبحان اللہ۔ دۄن ترٛٮ۪ن بندن منٛز کھوٗژِو نہٕ تُہۍ کینٛہہ، اصلی بند ووت تُہُنٛد أنٛدرٕ ہارٹس لگہِ۔ کیٛاہ ووٚننس؟ دوٚپُن، وَن سا کیٛاہ لیوٚکھُتھ؟ یہِ چھُنہ یہِ چھُنہٕ موبایل کینٛہہ، یہِ چھُ مےٚ گرِ کِتابہِ تُلمُت فوٹو۔ گرِ، یعنی یہِ چھُ پرٛیکٹِکلی کِتاب۔ اہن حظ، آ، بے شک۔ تُہۍ چھِو حظ ییٚتی؟ بے شک۔ گوٚو مُستند کِتاب اکھ، وۄنۍ ہٮ۪مہٕ نہٕ وُنہِ ناو کینٛہہ۔ وٕچھ کیٛاہ ووٚنُس۔ دوٚپُن، بوزناو، یہِ چھُ ووت تھوٚد کٔمِن تھی؟ حضوٗرن تھی، حضوٗرن تھی، صحابن تھی۔ بے شک۔ اَتہِ لوگُن وَنُن۔ دوٚپُن، أتاني نجي بعد هدء وردة ولم يك فيما قد بلوت بكاذب۔ دوٚپُن، میانہِ نبی، شۄنٛگِتھ اوسُس تہٕ کُس تام آو مَس نِندرِ منٛز۔ بول واریاہ تھدِ کر سبحان اللہ۔ شۄنٛگِتھ اوسُس کُس تام آو مَس نِندرِ منٛز۔ دوٚپُن، وۄتھٕ تھوٚد، وۄتھٕ تھوٚد۔ دوٚپُن، اے نبی، یہِ بہٕ واقعہ وَنَے نا، درٛٲنۍ تہِ چھے نہٕ اَمہِ منٛز مِلاوَٹھ یا رسول اللہ۔ نعت بند چھِ اشعارن منٛز وَنان۔ پتہٕ، ثلاث ليال قوله كل ليلة۔ کٔژَن راتن؟ کٔژَن رٲژن؟ ثلاث ليال قوله كل ليلة، قوله كل ليلة، كل ليلة أفاق رسول الله من لؤيب غالب۔ دوٚپنم، کیٛاہ رووُے شۄنٛگِتھ چھُکھ لؤیب بن غالب قبیلس منٛز چھُکھ گوٚمُت جلوٕ گر محمد رسول اللہ۔ فشمرت من ذيل الإزار وسطت بي الذيل والوجباء بين السباسب۔ مےٚ گٔنڈۍ تمام سامان تہٕ مےٚ لوگ سفر۔ تۄہہِ چھا سمجھ یِوان؟ یہِ چھُ نثر ونان نظمس منٛز۔ نظمس منٛز، بے شک۔ برابر، یہِ چھُ نثر ونان نظمس منٛز، سورُے بیان کران نظمہٕ کِس صوٗرتس منٛز۔ دوٚپُن، پتہٕ کیٛاہ؟ دوٚپُن، فأشهد۔ سبحان اللہ۔ سبحان اللہ۔ یہِ چھِ اعتقادٕچ کٕنہٕ کٔنۍ یہِ شعر۔ بے شک، بے شک، بے شک۔ Fundamental stone of your belief. If you want to heart and listen this point, then you have to recite loudly, سبحان اللہ۔ یہِ شعر بوٗزِو کیٛاہ ووٚن۔ دوٚپُن، فأشهد، فأشهد أن الله لا رب غيره وأنك مأمون على كل غائب۔ دوٚپُن، محبوب، بہٕ چھُسے گوٲہی دِوان، رۄبس بغٲر چھُنہٕ کانٛہہ معبوٗد۔ ٹھیٖک؟ بہٕ چھُسے گوٲہی دِوان۔ یہِ تہِ ؤنِو تھدِ وٕچھِو۔ لُکھ دَپان، یِم چھِ ہُہ یوت پَران۔ رۄبس بغٲر چھُنہٕ کانٛہہ معبوٗد۔ بہٕ چھُس گوٲہی دِوان، رۄبس بغٲر چھُنہٕ کانٛہہ معبوٗد۔ بیٚیہِ چھُس گوٲہی دِوان، رۄبن چھُنَے ژےٚ عطا کوٚرمُت علمِ غٲب۔ حضور کی محفل میں بتایا جا رہا ہے، حضور سے پوچھا جا رہا ہے۔ بہت بڑی بات۔ تُہۍ چھِو سٲری حٲضِر؟ یہِ چھُنہٕ مولانا خان صٲبُن کلام کینٛہہ۔ بِلکُل۔ یہِ چھُنہٕ کانٛہہ عام نفر ونان۔ یہِ چھُ صحابی ونان، صحابن تھی، نبی رحمتس برونٛٹھ کنہِ۔ سبحان اللہ۔ سبحان اللہ۔ وأنك مأمون على كل غائب۔ تۄہہِ حظ چھُ رۄبن دیُتمُت علمِ غٲب۔ ہاے، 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 اتھ چھُ گۄڈٕ شعر۔ اتھ چھُ گۄڈٕ سبحان اللہ۔ دوٚپُن، وأنك أدنى المرسلين وسيلة إلى الله يا ابن الأكرمين الأطالب۔ دوٚپُن، اے باعزت گرکہِ گوٚبرو، اے باعزت گرکہِ گوٚبرو، تمام نبی تہٕ رسول چھِ بۄن، ژٕ چھُکھ تھوٚد یا رسول اللہ۔ یا رسول اللہ۔ اسلام زندہ باد۔ اسلام زندہ باد۔ ٲخری شعر چھُ اَمیُک تہٕ بہٕ کرٕ دعا۔ یُس یہِ شعر چھُ نا، یہِ تھٲیزیو لیکھِتھ تُہۍ۔ ییٚتہِ چھُ ویٖڈیو گژھان، یہِ ویٖڈیو چلان۔ سٲری کنوٲرٹ۔ Live, live. پتہٕ بنٲیزیو لیکھِتھ، تھٲیزیو گرِ پرنٹن منٛز۔ پتہٕ کھٲلزیو فیس بُکن یہِ اکھ شعر۔ کیٛازِ یہِ چھِ ہۄ چھَنہ کٕنہِ کٔنۍ؟ یہِ چھِ تَتھ کٕنہٕ کنہِ تَلہٕ بیٛاکھ کٔنۍ۔ تۄہہِ آوٕ سمجھ؟ اِشارٕ کیُتھ اہم آسہِ۔ سٲری چھا تیار؟ چوٗنٛکہِ اَتھ چھُ چلان ہیٚرِ پٮ۪ٹھ طالب، لؤی بن غالب، غائب، ییٚتہِ چھِ سمجھان میٲنۍ عزیٖز، چھُنہ قافیہ چلان ہیٚرِ پٮ۪ٹھ بۄن تام، چھُنہ؟ شعرس گژھِ نا لاسٹُک شعر، یہِ گژھِ رلُن۔ ہم قافیہ۔ تُہۍ چھِوا سمجھان میٲنۍ؟ بِلکُل، بِلکُل۔ اَتھ چھُ مزٕ، شٲعرس چھُ پانسٕے قارب۔ سواد بن قارب۔ مقطع۔ وۄنۍ بوٗزِو شعر، مقطع۔ مقطع، یس۔ اَکہِ لَٹہِ اکھ سبحان اللہ تہٕ بہٕ پَرٕ۔ دوٚپُن، محبوبہٕ، وۄنۍ وَنہِ مےٚ یِم کَتھٕ، یِم دۄکھٕ لَد کَتھٕ، کَپٲرۍ کَپٲرۍ آوُس بٲلۍ بٲلۍ پھِر چانہِ لول۔ وۄنۍ مےٚ ڈِٹیل۔ وۄنۍ بوز تہٕ کَتھ میٛٲنۍ۔ عظمت تہِ ووٚن مےٚ، ژٕ چھُکھ شان وول۔ چھا کِنہٕ نہ؟ عظمت وول تہِ چھُکھ، غٲب تہِ چھے، مگر مےٚ چھُ وۄنۍ ذٲتی عرض۔ یہِ چھُ تُہُنٛد تہِ عرض، یہِ دَپان تٔمۍ سُنٛد تُہُنٛد تہِ عرض۔ وۄنۍ کیٛاہ عرض چھُے دَپان، وَکُن لی شفیعاً۔ سبحان اللہ۔ وۄنۍ آو سمجھ، یہِ گوٚو سبحان اللہ۔ دَپان، وَکُن لی شفیعاً یوم لا ذی شفاعۃ سواک بمغن عن سواد بن قارب۔ دوٚپُن، میانہِ نبیو، ییٚلہِ قیامتُک دۄہ سواد بن قارب کُنی زٔنۍ پیٚیہِ نا، تتہِ مۄکلٲیزٮ۪م یا رسول اللہ، مےٚ کٔرۍزٮ۪م دستگیری روزِ محشر۔ یہِ چھُ اَتھ شعرس ترجمہٕ، مےٚ کٔرۍزٮ۪م دستگیری روزِ محشر۔ رٔٹِتھ محکم بہٕ چھُس دامان چونُے۔ اللہ صلی اللہ علیک یا رسول اللہ۔ وسلم علیک یا حبیب اللہ۔ تُہۍ تہِ ؤنۍ تو وۄنۍ کٲشِر پٲٹھۍ، دَپُن، ژٕ نَے رٔچھِ ہٮ۪م پگاہ مے روزِ محشر۔ حضرت مےٚ کُس تَتہِ تارٕ تاری یا محمد۔ اللہ۔ صلی اللہ علیک یا رسول اللہ۔ وسلم علیک یا حبیب اللہ۔ صحابی چھُ نبی پاکس ونان، اوٚڑ منٹ نِمہٕ بہٕ کُل، مےٚ چھُ پَے ژیر گوٚو واریاہ، اوٚڑ منٹ۔ صحابی چھُ حضوٗرن دپان، مےٚ نہ حض ترٛٲوزِ تتہِ کُنُے، مےٚ کٔرۍزِ شفاعت، مےٚ مۄکلٲوزِ تتہِ۔ ہاں؟ برابر چھُ یی ونان کٲشِر زبانہِ منٛز سون مشتاق۔ یوٗتاہ پیوٚو واقعہ وَنُن اَمہِ شعرٕ خٲطرٕ، وۄنۍ ہٮ۪کو نہٕ تُہۍ اوٚڑ مِنٹ دِتھ۔ تیار چھا سٲری؟ اَتھ چھُ گۄڈٕ سبحان اللہ۔ مولانا مشتاق احمد خان صاحب۔ بلند آواز سے کہیے، مشتاق احمد خان صاحب۔ دِکھَے وۄنۍ، دِکھَے وۄنۍ شاہِ کونینس۔ ٹھٔہر، ٹھٔہر، ٹھٔہر۔ وۄنۍ صحابین کیٛاہ ووٚن؟ وَأَنَّكَ أَدْنَى الْمُرْسَلِينَ وَسِيلَةً۔ تمام رسول چھِ بۄن۔ تھوٚد چھُ نبی۔ خان صٲب چھُ برابر یی ونان۔ دوٚپُن، دِکھَے وۄنۍ شاہِ کونینس زمیٖنن آسمانن۔ خدا شٲہِد دوٚیِم یُتھ بیٛاکھ کانٛہہ ما عالمیٖنن منٛز۔ خان صٲبا، ٹایم چھُنہٕ مےٚ کِہیٖنۍ، اَتھ کَرے ژےٚ بہٕ واریاہ تعریٖف۔ دوٚپُن، ہو یارا، پَے چھیا نبی صٲب کُس چھُ؟ مےٚ دوٚپُس، کُس؟ دوٚپُن، نبیَن مُرسَلَن غوثَن۔ نبیَن مُرسَلَن غوثَن، صحابَن قطب ابدالَن۔ نہ حض کیٛاہ، نہ حض کیٛاہ، کیٛاہ، تِمَن کیٛاہ؟ تُہۍ چھِوا سمجھان؟ أمۍ ما ووٚن وُنہِ کِہیٖنۍ۔ یہِ ووٚن خان صٲب تِمن کیٛاہ؟ دوٚپُن، نبیَن مُرسَلَن غوثَن، صحابَن قطب ابدالَن۔ خان صٲب تِمن کیٛاہ؟ دوٚپُن، چھُ نامِ حضرت احمد کھٔنِتھ دِل کٮ۪ن نگیٖنن منٛز۔ چھُ نامِ حضرت احمد کھٔنِتھ دِل کٮ۪ن نگیٖنن منٛز۔ وۄنۍ دوٚپُن، یا رسول اللہ، مےٚ مۄکلاو۔ کٔمۍ ووٚن؟ صحابی۔ خان صٲب دَپان، اکھ اردو لفظ چھُ کٲشِرِ منٛز استعمال، محزوٗن۔ محزوٗن گوٚو غمگیٖن مگر حُزُن۔ غم مگر، ٹینشن مگر۔ دوٚپُن، مہ روز محزوٗن اے مُشتاق۔ سُہ تہِ حض چھُ مُشتاق۔ ہتا چھِ جناب سٲری مُشتاقٕے۔ سٲری مُشتاقٕے۔ دوٚپُن، مہ روز محزوٗن اے مُشتاق، فِکر مہ شیراو، مہ روز غمناک۔ مہ روز محزوٗن اے مُشتاق، فِکر مہ شیراو، مہ روز غمناک۔ خان صٲبا کیٛازِ؟ دوٚپُن، شُمارس از ہیٚیہِ مولا، شُمارس از ہیٚیہِ مولا، ژےٚ پنٕنٮ۪ن کمتریٖنن منٛز۔ شُمارس از ہیٚیہِ مولا، ژےٚ پنٕنٮ۪ن کمتریٖنن منٛز۔ کریمہ خان صٲب کرُن غریق رحم۔ تِہنٛدۍ درجات کر بلند۔ عظمت والیا تِہنٛدۍ درجات کر بلند۔ یِم تہِ انجمن تبلیغ الاسلامٕکۍ زعما، علما، محبین، وابستگان از تام گُزرے، تِمن سارنٕے کر مغفرت، سارنٕے کر کروڑ کروڑ جنت عطا۔ انجمن تبلیغ الاسلام پھٔلراوُن، یِم اَمِکۍ وابستگان ساتھ دِوان وٲلۍ تِم تہِ پھٔلراوُن۔ اہل سنتُک باغ کرُن دوبالا، اتھ دِ زیادٕ زیادٕ سبزار۔ اہل سنتس کر عزت عطا، سانٮ۪ن زندگین کر حفاظت عطا۔ یِمن علماہن ہُنٛد سایہِ پوشناو، سٲنۍ حٲضری تہِ کر قبول۔ ییٚلہِ اسہِ نِش تمہِ وِزِ با ایمان یہِ پران در زبان لا الہ الا اللہ محمد رسول اللہ وصلی اللہ علی سیدنا محمد وعلی آلہ وصحبہ۔